اکثر تہٕ بیشتر چھُ یہِ سوال وۄتھان سٲنِس ذہنس منٛز، آیا اَپُز وَننہٕ سۭتۍ، غیبت کرنہٕ سۭتۍ، کورِ ہٕنٛدِ بے پردٕ روزنہٕ سۭتۍ، نامحرمس کُن وٕچھنہٕ سۭتۍ یا باقٕے باقٕے گۄناہ یِم أسۍ کران چھِ، آیا یِمو سۭتۍ چھا روزٕ باطل گژھان کِنہٕ نہٕ؟ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ نِش چھِ گۄناہَس زٕ قٕسٕم ماہِ رمضانَس منٛز۔ اَکھ گۄناہ چھُ سُہ یُس روزَس تہِ چھُ باطل کران تہٕ گۄناہ چھُ ٲسۍتھٕے، یا کُنہِ ساتہٕ چھُنہٕ گۄناہ آسان کِہیٖنۍ باقیَن رٮ۪تَن منٛز، ولی ماہِ رمضانَس منٛز چھُ سُہ گۄناہ گژھان۔ بیٛاکھ گۄناہ چھُ سُہ، اگر سُہ انجام دِمو، گۄناہ چھُ، حرام کٲم چھےٚ، ولی روزہ چھُنہٕ باطل کران کِہیٖنۍ تہِ نہٕ۔ مثال کے طور پر أسۍ اگر وَنو، ماہِ رمضانَس منٛز غذا کھیوٚن، بَتہٕ کھیوٚن علناً، یعنی کھُلے عام کینٛہہ غذا کھیوٚن، یہِ چھُ ماہِ رمضانَس منٛز گۄناہ شُمار گژھان۔ ماہِ رمضانَس منٛز چھُ گۄناہ علناً اَسہِ غذا کھیوٚن۔ یہِ چھُنہٕ خٲلی أکِس روزدار سٕے یوت خٲطرٕ کِہیٖنۍ تہِ نہٕ۔ روزدار اگر مثلاً یہِ کٲم انجام دِیہِ، یہِ چھُ زٕ گۄناہ انجام دِوان۔ اَکھ چھِ دِوان بَتہٕ کھیوٚن انجام، گۄناہ کٲم، بیٛاکھ چھِ یعنی روزٕ پَنُن پھٕٹراوان، زٕ کامہِ چھِ دِوان۔ ولی اگر کانٛہہ سفرٕ کِس حالتَس منٛز آسہِ، اگر کانٛہہ علت ہٕنٛدِ وجہ سۭتۍ روزدار آسہِ نہٕ کِہیٖنۍ تہِ نہٕ، یہِ کھیٚیہِ کینٛہہ، مگر علناً، کھُلے عام، یہِ تہِ چھُ گۄناہ انجام دِوان۔ کیٛازِ اگر ژٕ دوٗلہِ کھاو چھُکھ، اگر نہٕ ژٕ روزدار روزُکھ، ژٕ کھےٚ، ژٕ چےٚ، مگر ژھۄپہٕ کٔرِتھ، کانٛہہ گژھی نہٕ ژےٚ وٕچھُن کینٛہہ، کٲنٛسہِ ہٕنٛز نظر گژھِ نہٕ ژےٚ پٮ۪ٹھ پیٚنۍ کِہیٖنۍ، الا خۄدایَس۔ اگر ژٕ تَمہِ ورٲے علناً غذا کھٮ۪کھ، غذا چٮ۪کھ، اَمہِ سۭتۍ چھُکھ ژٕ گۄنہُک مرتکب گژھان تہٕ ژےٚ چھی گۄناہ۔ گوٚو، یِم چھِ تِم گۄناہ یِمو سۭتۍ اِنسان سُنٛد روزٕ تہِ باطل گژھان چھُ تہٕ اِنسان چھُ گۄناہ تہِ انجام دِوان۔ ولی کینٛہہ گۄناہ چھِ اِنسانَس تِم تہِ گژھان سرزد، اگرچہِ یِم انجام دِوان چھِ، یِمو سۭتۍ چھُنہٕ روزٕ باطل گژھان۔ مثال کے طور پر اَپُز وَنُن، مثال کے طور پر غیبت کَرٕنۍ، مثال کے طور پر تہمت دِنۍ، مثال کے طور پر بے پردٕ روزُن، مثال کے طور پر ریکارڈ بوزٕنۍ، مثال کے طور پر فحش کلٲمی کَرٕنۍ، لٮ۪کہٕ کَڑنہِ وغیرہ وغیرہ وغیرہ۔ یِمو چیٖزو سۭتۍ چھُنہٕ روزٕ باطل گژھان کِہیٖنۍ تہِ نہٕ۔ اما حرام کٲم چھےٚ یہِ، خُدِ چھےٚ یہِ حرام کٲم۔ وۄنۍ چھِ دَپان اِنسان، ہے، روزٕ تہِ چھِ تہٕ یہِ تہِ چھُ، کیٛاہ فٲیدٕ أمۍ سٕنٛدِس روزٕ دَرنَس؟ ہو سکتا ہے یِم کامہِ گژھن ٹھوٚر، یِم کامہِ بَنَن رُکاوَٹ اِنسان سٕنٛدِس روزٕ قبوٗل گژھنَس، ولی روزٕ أمۍ سُنٛد چھُنہٕ باطل گژھان کِہیٖنۍ تہِ نہٕ۔ وۄنۍ چھُ وَنان اِنسان، ہے، مےٚ کَڑِ نا لٮ۪کہٕ أمِس، مےٚ کٔر نا غیبت، وۄنۍ کیٛاہ فٲیدٕ چھُ میون روزٕ تھاوُن؟ پھٕٹراو سا روزٕ دۄہ۔ اگر ژٕ روزٕ دۄہ پھٕٹراوَکھ، اَمہِ سۭتۍ چھُکھ ژٕ زٕ گۄناہ اِکوَٹہٕ انجام دِوان۔ اَکھ کٔرٕتھ ژےٚ ہۄ کٲم تہِ، بیٚیہِ پھٕٹرووُتھ ژےٚ روزٕ دۄہ تہِ۔ گوٚو، وۄنۍ اگر اِنسان گۄناہ چھُ کران ہوکُن، ولی روزٕ دۄہ چھُ دَران، روزٕکۍ اگرچہِ ثواب میلنَس تٔمۍ کِہیٖنۍ تہِ نہٕ، ولی اَمیُک قضا کرنٕچ تہِ چھَس نہٕ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ ہُتھ کٔنٮ۪تھ چھُس کیٛاہ، ہُمیُک گۄناہ تہِ میلان، ییٚمیُک گۄناہ تہِ میلان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔